علامہ اقبال فرماوان، سر ابراہیم و اسماعیل بود، یعنی آن اجمال را تفصیل بود۔ فرمان، آن امام عاشقان پور بطون، آن امام عاشقان پور بتول، سرو آزادی ز بوستان رسول، سرو آزادی ز بوستان رسول۔ بهر آن شهزادهٔ خیرالملل، واحد و ختم المرسلین، نعم الجمل۔ بهر حق در خاک و خون غلطید است، پس بنای لا اله گردید است. مدعای سلطنت بوده اگر، با چنین سامان کی کرده سفر؟ ماسوی الله را مسلمان بنده نیست، واه ماسوی الله را مسلمان بنده نیست. پیش فرعونی سرش افغنده نیست۔ أڑۍ ونان چھِ امام عالی مقامن کٔر وقتہٕ کِس خلیفس سۭتۍ بغاوت۔ اکہِ فرقُک چھُ یہِ تہِ نظریہ۔ أڑۍ ونان چھِ امام عالی مقامس ٲس خلافتُک رغبت۔ أڑۍ چھِ بیٚیہِ کینٛہہ ونان، مگر علامہ اقبال ونان، آن امام عاشقان پور بتول۔ امام عالی مقام نیوٗ میدان کربلاہس منٛز عشق۔ کٔمۍ نیوٗ؟ یِتھ پٲٹھۍ سیدنا ابراہیم علیہ السلام وول نارِ نمروٗدس منٛز عشقن۔ کٔمۍ وول؟ حدیثن منٛز آمُت چھُ، ییٚمہِ ساتہٕ ابراہیم علیہ السلام نارِ نمروٗدس منٛز ترٛاونہٕ آو، اللہ تعالیٰ ہن کوٚر سورُے عالمِ ملکوت الرٹ۔ سیدنا جبریل امین علیہ السلامس فرمووُن، فوری گژھ، یُتھ نہٕ میٲنِس محبوبس کانٛہہ اثر وٲتی امہِ نارُک، کانٛہہ زرٮ۪ر وٲتی۔ سیدنا میکائیل علیہ السلامس فرمووُن، سیدنا اسرافیل علیہ السلامس فرمووُن، سیدنا عزرائیل علیہ السلامس فرمووُن۔ ارض و سماواتن پٮ۪ٹھ یِم فرشتہٕ چھِ مقرر موکلین چھِ، یِمن سارنٕے ووٚنُن، تُہۍ گٔژھِو حٲضِر۔ آبس پٮ۪ٹھ یُس فرشتہٕ مقرر چھُ، أمِس ووٚنُن، ژٕ گژھ حٲضِر۔ نارس پٮ۪ٹھ یُس فرشتہٕ موکل چھُ، أمِس ووٚنُن، ژٕ گژھ حٲضِر۔ کوہن، بیابانن، زٔمیٖنن پٮ۪ٹھ یُس فرشتہٕ مقرر چھُ، أمِس ووٚنُن، ژٕ گژھ حٲضِر۔ میٲنِس محبوبس کٔرِو وٕنکیٚنس مدد۔ میٲنِس محبوبس کٔرِو۔ پرٛٮ۪تھ اکھ چھُ پنُن مدد پیش کران، مگر حضرت ابراہیم علیہ السلام چھُ پرٛٮ۪تھ اکھ مدد کران ریفیوز۔ تُہۍ چھِو میٲنۍ کتھ سمجھان؟ سیدنا ابراہیم علیہ السلام چھُ پرٛٮ۪تھ اکھ مدد کران ریفیوز کران، انکار کران۔ حضرت جبریل امین علیہ السلام چھُ بار بار روزان سوالات کران۔ یہِ حض چھُ آمُت ہوہُک فرشتہٕ، یہِ چھُ دپان، بہٕ کرٕ سُہ بادِ تُند، یہِ قومِ نمروٗد نِمن بہٕ یہِ نار ہٮ۪تھ وُڑٲیِتھ، تیُتھ مُخٲلِف ہوا کرٕ بہٕ پٲدٕ۔ گُڑایس نا اللہ تعالیٰ؟ حضرت ابراہیم علیہ السلام چھُ فرماوان، نہ، نہ۔ آبُک فرشتہٕ چھُ وَنان، بہٕ اَنہٕ سُہ سہلاب، انقلابی سہلاب آسہِ۔ نارِ نمروٗد ہٮ۪تھ وُڑاوَن بہٕ یہِ سورُے قوم۔ حضرت ابراہیم علیہ السلام فرماوان، نہ، تہِ چھُنہٕ کَرُن۔ کوہن ہٕنٛدۍ، بیابانن ہٕنٛدۍ فرشتہٕ چھِ وَنان، أسۍ حض اَنو سُہ لرزٕ یَتھ سُہ بُنیُل اَنو، ییٚمہِ قومُک ژوٚک کرو ہیوٚر کُن تہٕ بُتھ کروس بۄن کُن۔ حضرت ابراہیم علیہ السلام فرماوان، نہ، تہِ چھُنہٕ کرُن کینٛہہ۔ پرٛٮ۪تھ اکھ چھُ پنُن مدد کران پیش۔ حضرت ابراہیم علیہ السلام چھُ پرٛٮ۪تھ اکھ مدد کران ریفیوز، نہ، نہ۔ آخر ییٚلہِ حضرت جبریل امین علیہ السلامن تنگٕے اون، تنگٕے اون، عٲجزٕے اون، دوٚپنَس، "اے جبریل، مےٚ وَن تہٕ ژٕ، من اوقد نارا، یہِ نار کٔمۍ زولمُت؟" حضرت جبریل امین علیہ السلام ووٚن ابراہیم علیہ السلامس، تۄہہِ چھا حض مےٚ کُن توجہ؟ یہِ بوٗزِو کتھ، وارٕ بوٗزِو۔ حضرت جبریل امین علیہ السلام ووٚن جوابس منٛز حضرت ابراہیم علیہ السلامس، اوقد النار نمرود، نار چھُ تیار کوٚرمُت، زولمُت کٔمۍ؟ نمروٗدن۔ دوٚپنَس، نمروٗدس کُس چھُ خۄدا؟ دوٚپنَس، نمروٗدس چھُ سُے خۄدا، یُس اَسہِ خۄدا چھُ۔ دوٚپنَس، تیٚلہِ آسہِ نمروٗدن نار کوٚرمُت تسٕنٛدِ ارشادٕ میانہِ خٲطرٕ تیار۔ ییٖتِس کالس نہٕ تس مالک الملک سُنٛد، خلاقِ کائنات سُنٛد یہِ میٲنِس قٕسمتس منٛز نار مرضی آسہِ، نمروٗدس کتہِ گوٚو تیوٗت پنُن جُرت تہٕ پنُن طاقت؟ ادٕ چھُ بادشاہ۔ لا تتحرک ذرة الا باذن اللہ۔ أکِس تِنکس گژھِ نہٕ حرکت ییٖتِس کالس نہٕ مالک الملک سٕنٛز یژھُن آسہِ، رضامندی آسہِ، تسٕنٛز مرضی آسہِ۔ دوٚپنَس، آ، تٔمی خۄدایَن آسہِ أمِس دِلَس منٛز الہام ترٛوومُت، ژٕ کر ابراہیم علیہ السلام سٕنٛدِ خٲطرٕ اَمہِ آیُک نار تیار۔ یہِ اوس کرٛوہ بٔدِس اوس یہِ نار پھٔہلِتھ۔ اَتھ اوس أنٛدۍ أنٛدۍ یہِ حض یہِ دیوار کھٲلِتھ، یہِ اوس ہَتہٕ بَدٮ۪ن فُٹَن ہُنٛد تھوٚد دیوار، ساسہٕ بَدٮ۪ن فُٹَن ہُنٛد تھوٚد دیوار۔ یہِ نار کوتاہ آسہِ؟ ووٚننَس حضرت ابراہیم علیہ السلامن، الخلیل راض بحکم الجلیل۔ ییٚلہِ مالک الملک سٕنٛدے ارشاد چھُ أمۍ کوٚرمُت نار تیار، الخلیل راض بحکم الجلیل۔ بہٕ چھُس تیٚلہِ مالک الملک سٕنٛدِس حُکمس۔ اَتہِ کیٛاہ چھُ میون اِنکار؟ ژٕ کَتھ چھُکھ مےٚ مدد کران پیش؟ گرا زٔمیٖنُک فرشتہٕ، گرا ہوہُک فرشتہٕ، گرا آبُک فرشتہٕ، گرا بیٛاکھ کانٛہہ بیٛاکھ فرشتہٕ۔ بہرحال، کانٛہہ مدد چھُنہٕ ابراہیم علیہ السلام کران تسلیٖم۔ اَمہِ پتہٕ آو ترٛاونہٕ حضرت ابراہیم علیہ السلام نارس منٛز۔ اللہ تعالیٰ ہن سوٗز نارس حُکم، یا نار کونی بردا و سلاما علی ابراہیم۔ نار ہوش ہسا کٔرزِ، کونی بردا، ٹھنڈٕ ہسا بٔنزِ میٲنِس محبوب سٕنٛدِ خٲطرٕ، مگر تیوٗت ٹھنڈٕ بٔنزِ نہٕ کینٛہہ، سلامن، سلامتی ہُنٛد ٹھنڈٕ بٔنزِ نہٕ کینٛہہ۔ یہِ بٔنزِ نہٕ کٲشرٮ۪ن ہُنٛد چِلَے کلان کینٛہہ کہِ میٲنِس محبوبس لگہِ تۭر۔ قٲیدٕ چھُ، یتھ جایہِ آب و ہوا گرمٕے یوت آسہِ، تتھ جایہِ چھنہٕ سبزی کھسان، تتھ جایہِ چھُنہٕ فصل بنان۔ یتھ جایہِ آب و ہوا سردٕے یوت آسہِ، تتھ جایہِ تہِ چھُنہٕ بنان فصل سبزی کینٛہہ۔ آب و ہوا گژھِ آسُن گرمہٕ تر، تیٚلہِ چھُ پھل بنان، تیٚلہِ چھِ سبزی کھسان، تیٚلہِ چھُ گُلزار پھۄلان، تیٚلہِ چھُ خۄشک زٔمیٖن سبزٕ زار بنان۔ ییٚلہِ آب و ہوا کیٛاہ آسہِ؟ میٛٲنۍ کتھ چھِو تُہۍ سمجھان؟ ییٚلہِ آب و ہوا گرمہٕ تر آسہِ، کونی بردا و سلاما گوٚو تی، ژٕ بن گرمہٕ تر۔ یُس لٔکٕر تِمو سوٚمبرٲومٕژ ٲس نارٕ خٲطرٕ، سُے پھٔج، تتہِ پھٔلۍ گُلزار۔ مگر یہِ آب و ہوا کِتھ پٲٹھۍ بنیو گرمہٕ تر؟ آب و ہوا، مےٚ دیٖزیو کتھ کرنہٕ۔ یہِ چھِ لۄکٹہِ ٲس لۄکٕٹ کتھ۔ آب و ہوا بنیو گرمہٕ تر، اتھ پھٔلۍ گُلزار۔ نارِ نمرود کو کیا گلزار، دوست کو یوں بچا دیا تو نے۔ آخر ییٚمہِ ساتہٕ وۄنۍ نارِ نمرود نِش درٛاو حضرت ابراہیم علیہ السلام بصحت و عافیت، جبریٖل علیہ السلام چھِ اکبری نُمٲیِندٕ یِوان پتہٕ سوال کرنہِ۔ جبریٖل چھُنہٕ ترٛاوان کینٛہہ، حضرت، مےٚ ؤنۍتو، تۄہہِ کوٚروٕ پرٛٮ۪تھ اکھ مدد رِفیوٗز، تۄہہِ کوٚروٕ نہٕ کٕہٕنۍ مدد تسلیٖم۔ خودی تہِ گٔے پوٚزُے، خۄددٲری تہِ گٔے پوٚزُے، مگر یوٗت کوتاہ؟ نار اوس اَمہِ آیُک۔ رۄبِ کایناتن کوٚر سورُے ملکوٗت الرٹ۔ میٲنِس محبوٗبس گٔے، تٔمِس چھُ پتہ، میٲنِس محبوٗبس گژھِ نہٕ کِہیٖنۍ۔ تہٕ تۄہہِ کوٚروٕ نہٕ کانٛہہ مددٕے تسلیٖم، ایٚکسیپٹ۔ جوابس منٛز فرمووُس ابراہیم علیہ السلامن، اے جبریٖل، بوز، قسم چھُم تسٕنٛدِ ذاتِ وحدتُک تہٕ قدرتُک۔ اگر یہِ دُنیہُک نار دربارِ قدرتس منٛز فوری ملتجی بنہِ ہے نہٕ، عٲجز بنہِ ہے نہٕ، معٲفی منٛگہِ ہے نہٕ، بہٕ تھاوہن دُنیہُک نار قیامت بپا سپدنس تامتھ ٹھنڈٕ کٔرِتھ، زانٛہہ دزِ ہے نہٕ دُنیاہس منٛز نار۔ آخر ژےٚ نِش کیٛاہ ہتھیار اوس تیوٗت، ژٕ تھاوہن یہِ قیامتس تامتھ ٹھنڈٕ تہٕ سرد کٔرِتھ؟ ابراہیم علیہ السلامس چھُ جبریل امین علیہ السلام ونان، ژےٚ نِش کُس ہتھیار اوس، ژٕ تھاوہن یہِ نار قیامتس تامتھ ٹھنڈٕ تہٕ سرد کٔرِتھ، زانٛہہ دزِ ہے نہٕ یہِ نار۔ کُنہِ بستی منٛز، کُنہِ شہرس منٛز، کُنہِ گرس منٛز یی ہے نہٕ دانس یا بیٚیہِ کُنہِ پیونہٕ یا نار زالنہٕ۔ نارُک نٮ۪ب نِشانٕے آسہِ ہے نہٕ۔ حضرت ابراہیم علیہ السلام چھُس فرمان، بوز جبریل، حدیث صاحب معارج النبوہ فی المدارج الفتوہ، اگر وٕچھُن آسہِ، وٕچھُن گژھِ، بہٕ چھُس کِتابہِ ہُنٛد حوالہٕ تہِ دِوان۔ معارج النبوہ فی المدارج الفتوہ، علامہ کاشفیَن لیٚچھمٕژ، ملا معین کاشفیَن، یِم چھِ بیک وقت مفسر تہِ روٗدمٕتۍ، محدث تہِ روٗدمٕتۍ، یِموٕے چھُ یہِ حدیث اوٚنمُت۔ دَپان، دوٚپنَس، ییٚمہِ ساتہٕ رب العالمیٖنَن سوٗز دُنیہُک نار دُنیاہَس پٮ۪ٹھ، آدم بسووُن دُنیاہَس منٛز، أمِس سوٗزِن ضروٗریات تہِ چیٖز، یہِ چھُ دُنیا اسبابن ہُنٛد، یہِ چھُ وسٲیلن ہُنٛد، یہِ چھُ دوٚیِم صوٗرت، أسۍ چھِ وسٲیلن مُنکِر بنان۔ یہِ چھُ دوٚیِم صوٗرت، أسۍ چھِ وسٲیلن وٕنکیٚنس کران، اسبابن، ذرایعن چھِ أسۍ مُنکِر بنان، مگر دُنیا چھُ اسبابن ہُنٛد، دُنیا چھُ وسٲیلن ہُنٛد، دُنیا چھُ ذرایعن ہُنٛد۔ یِم ذرایع چھِ أسۍ سٲری پننہِ زندگی منٛز کران یوٗٹِلایز، مگر تمہِ پتہٕ تہِ چھِ أسۍ دپان، نسا کۄکرس چھُ کُنی زنٛگ، وسیٖلہٕ مانو نہٕ أسۍ کینٛہہ۔ دوٚپنَس، رب العالمیٖنَن سوٗز دُنیاہَس پٮ۪ٹھ نار، جہنم کہِ نارٕ نِش کۭتیاہ ساسہِ گرٛایہِ چھٔلِتھ۔ دُنیہُک نار چھُ جہنم کہِ نارٕ نِش کۭتیاہ ساسہِ گرٛایہِ چھٔلِتھ تہٕ چھُکِتھ آمُت۔ تہٕ تموزت تہٕ حرارت کوتاہ چھُس؟ انداز چھا گژھان تموزت تہٕ حرارت کوتاہ چھُس؟ عقلہِ ہیٚیِو ذرا سام، جہنم کِس نارس کیٛاہ آسہِ، یُس اَمہِ کھۄتہٕ ساسہٕ بٔدۍ گنہٕ آسہِ۔ دوٚپنَس، جہنمُک نار چھُ، یہِ چھُ بوزناوان حضرت ابراہیم علیہ السلام کس؟ دوٚپنَس، جہنم کہِ نارن کوٚر اَکہِ دۄہ درخواست دربارِ قدرتس منٛز، رب العالمیٖن، ژےٚ بنووتھس بہٕ پننٮ۪ن گُناہ گارن نافرمانن ہُنٛد سزا۔ ژےٚ بنووتھس بہٕ پننٮ۪ن گُناہ گارن تہٕ نافرمانن ہُنٛد سزا، عذاب۔ اگر بہٕ چٲنۍ نافرمٲنی کرٕ، مےٚ کٔمہِ سۭتۍ دِکھ سزا؟ کُس ونان؟ جہنمُک نار کران دربارِ قدرتس منٛز درخواست، اگر بہٕ چٲنۍ نافرمٲنی کرٕ، مےٚ کٔمہِ سۭتۍ دِکھ سزا؟ اللہ تعالیٰ فرماوان چھُس، اے نارِ جہنم، لو عصیتنی لعذبتک بنار قلوب المحبین۔ اے جہنم کہِ نارٕ، اگر ژٕ میٲنۍ نافرمٲنی کرکھ، بہٕ دِمے ژےٚ پننٮ۪ن عاشقن ہٕنٛدِ عشقہٕ کہِ نارٕ سۭتۍ سزا۔ شاعرِ مشرقس آیہِ کتھ سمجھ۔ تِمو فرموو، اوے سببہٕ بے خطر، سٲری ٲسۍ أنٛدۍ أنٛدۍ وٕچھان، ملکوٗت تہِ اوس حٲران، یتھ کیٛاہ بنہِ؟ ناسوٗت تہِ اوس حٲران، یتھ کیٛاہ بنہِ؟ لاہوٗت تہِ اوس فِکرِ منٛز، جبروٗت تہِ اوس فِکرِ منٛز، مگر بے خطر کود پڑا عشق آتشِ نمرود میں۔ بے خطر کود پڑا، عشق جو ہوتا ہے، عشق جانباز ہوتا ہے۔ اور جانباز ہی عاشق ہوتا ہے۔ عشق جو ہوتا ہے، کیا ہوتا ہے؟ جانباز ہوتا ہے۔ اس ذات وحدت کے لیے یا ذات رسالت کے لیے یا ذات ولایت کے لیے جانباز بنتا ہے، عاشق بنتا ہے۔ بے خطر کود پڑا عشق آتش نمرود میں، عقل ہے محو تماشائے لب بام علی۔ مےٚ ہی مُفتی چھِ وٕچھان أنٛدۍ أنٛدۍ، مولوی وٕچھان چھِ تماشہٕ، یَتھ کیٛاہ بَنہِ؟ یو، یہِ نہ چھَنہٕ مولویَن تہٕ مُفتیَن ہٕنٛز کٲم، یا چھِ کٕہٕنٛز کٲم؟ میدانِ کربلاہَس منٛز چھُ گژھُن کٕہٕنٛز کٲم؟ عاشقَن ہٕنٛز کٲم۔ میدانِ کربلاہَس منٛز آو حضرت امام عالی مقام، سُہ اوٚن اور، اسے سلطنت کی ضرورت نہیں تھی، خلافت کی ضرورت نہیں تھی۔ علامہ اقبال فرموو، مدعائے سلطنت بودی اگر، باچینِ ساماں کر کردے سفر۔ اگر تٔمِس بادشاہت آسہِ ہے تہٕ سُہ تُلہِ ہے پتہٕ کینٛژن تِمن معصوم نفوسن سۭتۍ، سُہ تُلہِ ہے نا تیٚلہِ فوج و لشکر سۭتۍ۔ سر ابراہیم و اسماعیل بود، یعنی اجمال را تفسیر بود۔ یہِ اوس تَمہِ عشقُک تفصیل، یُس عشق پیش کوٚر کٔمۍ؟ سیدنا ابراہیم علیہ السلامن نمروٗدس سٕنٛدِس نارس منٛز وسنہٕ وِزِ۔ عقل چھِ سٲرٕے محوِ تماشائے لبِ بام ابھی، عشق بے خطر کود پڑا عشق آتش نمرود میں، عقل ہے محو تماشائے لب۔ اوے سا چھُ علامہ اقبال کران أمِس آگہٕ سٕنٛدۍ تعریٖف، امام عالی مقام سٕنٛدۍ تعریٖف۔ آ امام عاشقاں پورے بتول۔ آ امام، امام مگر کُہُنٛد امام؟ ہے، سیٖنہٕ ژٹن والٮ۪ن ہُنٛد امام نہ حظ، پلو ژٹن والٮ۪ن ہُنٛد امام، وتو تہٕ سڑکو پٮ۪ٹھ پھیرن والٮ۪ن ہُنٛد امام نہٕ۔ آ امام عاشقاں، یِتھ پٲٹھۍ رب العالمینن حضرت ابراہیم علیہ السلامس دیُت وعدٕ، انی جاعلک للناس اماما، وۄنۍ گوٚکھ ژٕ قومُک امام بنُن لایق۔ ژٕ اُتریٛاکھ ییٖتٮ۪ن ابتلاہن منٛز، امتحاناتن منٛز اُتریٛاکھ ژٕ، وۄنۍ گوٚکھ ژٕ قومُک امام بنُن لایق۔ آ، سانٮ۪ن مسجدن گژھِ یِتھی امام۔ بہٕ اوسُس کران عرض وٕنۍ حدیث، مےٚ چھُ مٔشِتھ گژھان، تۄہہِ تہِ روٗدُو نہٕ یاد کینٛہہ۔ حجت الاسلام امام غزالی انان احیاء العلومس منٛز حدیث، الناس کلہم نیام، لوٗکھ چھِ سٲری مُردٕ، یہِ نیٚنٛدرِ منٛز، الا العالمون، مگر عالم چھِ ہُشار۔ کم چھِ ہُشار؟ لوٗکھ چھِ مُردٕ، عوام چھِ کھۄفتہٕ، ہُشار چھِ کم؟ والعالمون کلہم موتی الا العاملون۔ عٲلم تہِ چھِ سٲری مُردٕ، مگر زِندٕ چھِ تِم یِمن علمس پٮ۪ٹھ عمل چھِ، یِم عامل چھِ۔ والعالمون کلہم موتی الا العاملون۔ عالم تہِ چھِ سٲری مُردٕ، مگر زِندٕ کم چھِ؟ تِم یِمن علمس پٮ۪ٹھ عمل چھُ۔ والعاملون کلہم فی الخسران الا المخلصون۔ عامل تہِ سٲری عمل کٔرِتھ خسارس منٛز۔ ہاو باو چھُنہٕ اتہِ آمتُے، دِکھاوا چھُنہٕ اتہِ آمتُے۔ والعاملون کلہم فی الخسران۔ عامل تہِ سٲری کتھ منٛز؟ خسارس منٛز۔ الا المخلصون، مگر یِمن دِلس منٛز اخلاص، یِمن دِلس منٛز اخلاص، تِمے چھِ کامیاب۔ یہِ اخلاص گوٚژھ سانٮ۪ن دِلن منٛز گژھُن پٲدٕ۔ یِہوٚے اخلاص، اَمہِ اخلاصن نیوٗ امام عالی مقام میدانِ کربلاہس منٛز۔ یِہوٚے نٔیِم دۄہ اوس شبس منٛز، دٔہمِس شبس منٛز، ییٚمہِ ساتہٕ یِمو اتمامِ حجت کوٚر یزیدی عبید اللہ بن زیاد سٕنٛدِس فوجس سۭتۍ، یزیدی فوجس سۭتۍ۔ دوٚپنکھ، آز چھُ متبرک شب، آز دِیِو اَسہِ فرصت، آز کرو نہٕ راتس کانٛہہ لڑٲے جھگڑٕ کرو نہٕ کینٛہہ، آز منٛگو أسۍ رب العالمینس راتس دعا، تُہۍ تہِ کٔرِو پننہِ آیہِ کیٛاہ چھُو کرُن۔ راتس پننٮ۪ن یِمن حرم سراہن تہِ فرموو، راتس روٗزِو رب العالمینس منٛگو۔ راتس روٗزِو۔ رٲژ ہُنٛد ٲخری حصہٕ اوس چلان۔ حضرت امام زین العابدینس فرمووُکھ، یِمن نامِ مبارک اوس حضرت علی اوسط رضی اللہ تعالیٰ، یِم ٲسۍ بیمار۔ رٲژ ہٕنٛدِس ٲخری حصس منٛز فرمووُکھ یِمن، گوٚبرٕ، ژٕ نیر تہٕ ٹٮ۪نٛٹ نٮ۪بر، ژٕ دِ تہٕ مٲدانس نظرا۔" کیٛاہ فرمووُس؟ "ژٕ نیر تہٕ ییٚمہِ خۭمہٕ نٮ۪بر، ژٕ دِ تہٕ کتھ نظر؟ مٲدانس دِ تہٕ نظرا۔" تٲریٖکی ہٕنٛز راتھ ٲس، یہِ آو اورٕ واپس۔ فرمووُس، "کیٛاہ وُچھُتھ؟" عرض کوٚرُن، "حضرت، اکھ بُرقہٕ پوش خاتوٗن وُچھ۔" واے واے۔ اکھ بُرقہٕ پوش خاتوٗن وُچھِم جاروب ہٮ۪تھ اتھس منٛز میدانِ کربلاہس ڈُوان۔ سنگریز کران صاف۔ بعض محدثو ووٚن، مؤرخو ووٚن، پننہِ آستینہِ مُبارکہٕ سۭتۍ ٲس، ییٚمہِ آستینہِ مُبارکہٕ سۭتۍ ٲس میدانِ کربلاہس منٛز سنگریز کران میدانِ کربلاہٕکۍ صاف۔ فرمووُس، سُے وُچھتھ نا عرض، فرمووُس، یہِ ٲس آمٕژ خاتوٗنِ جنت، حضرت سیدۃ النساء فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا۔ یہِ ٲس فرماوان صُبحس میٲنِس، واے واے لختِ جگرس، ییٚتٮ۪تھ گژھُن شہیٖد، یُتھ نہٕ یِہنٛدِس وجوٗدِ نازنیٖنس، یِہنٛدِس جسدِ نازنیٖنس میدانِ کربلٕکۍ سنگریز سنن۔ تَوَے آیَس راتھ کیُتھ چھَس تھاوان یہِ جاے، مٲدان چھَس تھاوان صاف کٔرِتھ۔ تہٕ علامہ اقبال فرمان، آے امامِ عاشقاں پورے بتول، سروِ آزادی زِ بوستانِ رسول، ماسوی اللہ را مسلمان بندہ نیست، پیشِ فرعونی سرش افغاندہ نیست۔ بہرحال، اللہ تعالیٰ تھٲیِن اَسہِ یِہُنٛد محبت، یِہٕنٛز عقیٖدت، ییٚمہِ دربارٕچ عقیٖدت تہٕ ییٚمہِ دربارُک، کیٛازِ یہِ چھُ اَمے یَتھ دربارَس منٛز أسۍ بِہِتھ چھِ۔ یہِ صاحب چھُ سید الاولیاء، یہِ چھُ نجیب الطرفین۔ یِم چھِ حسنی تہِ تہٕ حسینی تہِ، یِمن ساداتن ونان چھِ نجیب الطرفین۔ یِم دۄشوٕے مٲلۍ سٕنٛدِ طرفہٕ تہِ تہٕ ماجہِ ہٕنٛدِ طرفہٕ تہِ آسان سادات۔ یِم چھِ نوٗرِ نظر یِہنٛدے، یِم تہِ چھِ عاشقٕے۔ تہٕ اَسہِ پَزِ یِمو دربارو منٛز عشقسٕے عشقچی کَرٕنۍ۔ قیامتس منٛز آسہِ عشقسٕے پٮ۪ٹھ حساب۔ بقول علامہ اقبال، بہٕ کرٕ أتھۍ پٮ۪ٹھ بس، تِم چھِ فرماوان، اگر ہو عشق تو ہے کفر بھی مسلمانی۔ کفر گوٚو نہٕ کفر، کٲفر بنُن، کفر گوٚو کُنہِ وقتٕچ لغزش۔ کٲفرس چھِ اوسا بہٕ کٲفر ونان، یہِ چھُ انکار کران۔ کافر منکر کو کہتے ہیں، انکار کرنے والے کو کہتے ہیں۔ خدا کی وحدت کو تو مانتا ہے، نبی کی رسالت کا جو منکر ہوتا ہے اسے کافر کہتے ہیں۔ خدا کو تو سب مانتے ہیں۔ کانٛہہ تہِ اگر سُہ چھُ مانان خدایس، مگر اصل چھِ یِمن کٲفر اوسا بہٕ ونان، یِم چھِ حضرت نبی رحمتن صلی اللہ علیہ وسلم ہٕنٛدِس رسالتس، عظمتس، تِہنٛدِس چھِ انکار کران، اوے سببہٕ چھِ یِمن کٲفر ونان۔ اگر ہو عشق تو ہے کفر بھی مسلمانی۔ مسلمانا، چون کُنہِ وقتٕچ کانٛہہ لغزش تہِ کٔری خدا درگزر، مگر اگر ہو عشق، اَمہِ آیہِ سمجھزیو، ییٚمہِ آیہِ بہٕ چھُسو سمجھاوان۔ بدلہٕ چیٖزس کُن گٔژھزیو نہٕ کینٛہہ۔ تُہۍ دٔپِو کانٛہہ آسہِ کٲفِر، نعوذ باللہ، پتہٕ اگر تٔمِس عشق تہٕ لول آسہِ، گوٚو کہِ حضوٗرن ہُنٛد عشق تہٕ لول چھُنہٕ کٲفرس تہِ بے فٲیدٕ کینٛہہ، تٔمِس چھُ نفع واتناوان۔ کٲفِر اگر حضوٗرن ہٕنٛدِس دربارس منٛز لول کرِ پیش، باقٕے عملن ہُنٛد چھُ تٔمِس جہنم، مگر اتھ لولس بدلہٕ چھِ تٔمِس تخفیف، آسٲنی۔ کس؟ ییٚلہِ مسلمان کرِ لول تہٕ عشق پیش۔ اگر ہو عشق تو ہے کفر بھی مسلمانی، نہ ہو عشق تو مسلمان بھی کافر و زندیق۔